اهلا شريك حسيتنا يا اتھ گژھن تحقیقات تُہۍ چھُنا شور کِہیٖنۍ یہِ اوس أمِس اوسا کانٛہہ ٹینشن وغیرہ یُتھُے سُسایڈ کَرِ اچھا تُہۍ چھُو نہٕ شور کینٛہہ مَڈَر کَتھ بُنیادَس پٮ۪ٹھ مَڈَر چھُو نا تُہۍ وَنان مَڈَر چھُ یہِ چھُ قتل کیس اچھا اہن حظ یہِ اوس نہٕ ٹھہران تَتھ ڈایریکٹ وَنمَس کِہیٖنۍ یہِ اوس کھژان کیازِ یہِ چھُ کھۄژٕ بٔڑ حظ اہن حظ بیٚیہِ چھِ مطلب نِمو أسۍ پانٛژھ بیٚیہِ کَرِ نہٕ یِژھ غلطی کِہیٖنۍ چھِ سٲری وَنان دَپان چھِ کَرِ اَصٕل سۭتۍ یہِ کَتہِ اوس بَسان حظ ہروَن سوپور أمِس کیاہ اوس ناو اِرشاد احمد بیگ پیٖر اِرشاد احمد پیٖر عُمر کیاہ ٲسٕس حظ 30 years old یِمن کٔژ دۄہ گٔے مِسِنٛگ اچھا جُمعہ دۄہ گٔیو لاسٹ آز دٔہِم دۄہ تہِ حظ دٔہِم دۄہ تۄہہِ گٔیا آیڈینٹِفِکیشن یِہوے چھُ اچھا أمِس کیاہ اوس فیملی کیاہ ٲس أمِس بٔچی ژور بَچہِ اللہ تعالیٰ کٔرِنَس رحم اللہ تعالیٰ کٔرِنَس رحم بیٚیہِ کٔرِنۍ تِمن بَچن تہِ پَردٕ اہن حظ اِرشاد احمد ٹھیٖک حظ چھُ اِنشاء اللہ سعید رِیاض چھُ تۄہہِ ناو ٹھیٖک حظ چھُ اِنشاء اللہ ٹھیٖک حظ چھُ چلو اَسلام علیکُم